یُس اِنسان مومِن آسہِ، یُس اِنسان مومِن آسہِ، تو تٔمۍ سٕنٛدِ خٲطرٕ چھُ لازم تہٕ ضروٗری کہِ تِہنٛدِس دِلس منٛز گژھِ آسُن نبی کریم صلی اللہ علیہ وسلمن ہُنٛد محبت۔ اور ییٚلہِ وٕچھان چھِ کہِ دُنیاہَس اندر یِم اِنسان چھِ یِوان، تِمن ییٚلہِ شُرۍ چھِ زٮ۪وان، کٲنٛسہِ مٲلِس ییٚلہِ شُر چھُ زٮ۪وان، پتہٕ چھُ أمِس شُرۍ سٕنٛدِ خٲطرٕ کانٛہہ چیٖز بناوان، مکان بناوان، گٲڑۍ انان، باقٕے چیٖز اَمہِ خٲطرٕ ہٮ۪وان۔ أمِس یہِ نیٚچوٗ منٛگان چھُ، تہِ چھُ دِوان أمِس أنِتھ۔ کیٛازِ چھُ دِوان أنِتھ؟ تِکیٛازِ یہِ چھُ پننِس اولادس سۭتۍ محبت کران۔ شاباش، کیٛاہ چھُ کران؟ پننِس اولادس سۭتۍ چھُ محبت کران۔ لیکن ییٚلہِ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس کُن چھُ وٕچھان، جس کی کوئی اولاد نہیں ہے، تو وہ اللہ تبارک و تعالیٰ اپنے محبوب سے اتنی محبت کرتا ہے کہ اس کی محبت کی بدولت سے اس کائنات کو سجایا، اس کائنات کو بنایا۔ یُس یہِ کائنات آو بناونہٕ، یہِ بنوو اللہ تعالیٰ ہن کٔمۍ سٕنٛدِ موٗجوٗب؟ پننِس حبیب صلی اللہ علیہ وسلم سٕنٛدِ موٗجوٗب۔ کائناتس اندر یُس تہِ کانٛہہ چیٖز آو، یہِ آو نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ خٲطرٕ بناونہٕ۔ تو یوٗتاہ چھُ کران اللہ تبارک و تعالیٰ پننِس محبوبس سۭتۍ محبت۔ تو ییٚلہِ اللہ تعالیٰ کرِ یوٗت محبت اور یِمن پٮ۪ٹھ وۄنۍ احسان آسن، یِمن پٮ۪ٹھ وۄنۍ نبی کریم صلی اللہ علیہ وسلم ہُنٛد کرم آسہِ، تِم اُمتی کوٗتاہ محبت گژھن کرٕنۍ۔ تو اَتہِ چھَنہٕ وۄنۍ چھان تہٕ دٔسِل لاگنٕچ ضروٗرت کِہیٖنۍ تہِ۔ تو پانے چھُ سمجھ یِوان کہِ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدۍ کۭتیاہ احسان چھِ اُمتس پٮ۪ٹھ، اور سۄ اُمت گژھِ یہِ احسان یاد تھٲوِتھ، وۄتھوٕنۍ تہِ نبی، بیٚہوٕنۍ تہِ نبی، پکوٕنۍ تہِ نبی، اور جب بھی کوئی بھی کام کیا جائے تو ہر وقت اپنے لبوں پر آقا کریم صلی اللہ علیہ وسلم کا ذکر کا ورد کیا جائے۔ تو یِہوٚے چھِ أکِس مومن سٕنٛز پہچان۔ سُہ چھُ ہر وقتہٕ آسان پننِس حبیب صلی اللہ علیہ وسلمس پٮ۪ٹھ درود پران، تِہُنٛد ذکر کران، تِہنٛدۍ نعت پران، تِہنٛدۍ فرمان پران، تِہنٛدٮ۪ن فرمانن پٮ۪ٹھ عمل کران۔ اور ییٚلہِ یِم تمام چیٖز أمِس منٛز جمع چھِ گژھان، اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، یہِ چھُ مومن۔ شاباش، یہِ کیٛاہ چھُ؟ مومن۔ اور ییٚلہِ وٕچھان چھِ، یِم زن منافقین چھِ، یِمو زن نبی کریم صلی اللہ علیہ وسلم پٔتۍ کِنۍ نماز پٔر، کیٛاہ پٔرٕکھ؟ تِمن پٔتۍ کِنۍ پٔرٕکھ نماز۔ لیکن اللہ تبارک و تعالیٰ ہن فرموو قرآن کریمس اندر، "وما هم بمؤمنين"، یِم چھِنہٕ مومن۔ تِمو کس پٔتۍ کِنۍ پٔر نماز؟ نبی کریم صلی اللہ علیہ وسلم پٔتۍ کِنۍ۔ لیکن اللہ تعالیٰ ہن فرموو، "وما هم بمؤمنين"، یِم نہ سا چھِ مومن۔ پروردگار عالمین، مومن کیازِ چھِنہٕ؟ امیُک وجہ کیٛاہ؟ فرماوان، نماز چھِ یِم پران، نبی کریم صلی اللہ علیہ وسلم پٔتۍ کِنۍ چھِ یِم اقتدا کران، لیکن جب ان کے دلوں کی طرف میں دیکھتا ہوں تو ان کے دلوں میں آقا کریم صلی اللہ علیہ وسلم کی محبت نہیں ہے۔ تو پتہ چلا، جب تک کسی انسان کے دل میں، جب تک کسی مومن کے دل میں آقا کریم صلی اللہ علیہ وسلم کی محبت نہ ہو، توٚتامَتھ چھَنہٕ تٔمۍ سٕنٛز عبادت قبوٗل، توٚتامَتھ چھُنہٕ سُہ مومن کِہیٖنۍ۔ چوٗنٛکہِ پانہٕ تہِ فرموو نبی کریم صلی اللہ علیہ وسلمو، توٚتام چھُنہٕ سُہ مومن کینٛہہ، یوٚتام نہٕ سُہ مےٚ پننہِ اولاد کھۄتہٕ، پننہِ والدینو کھۄتہٕ اور تمام جہان کھۄتہٕ ٹوٹھ تھایہِ، توٚتام چھُنہٕ سُہ مومن۔ اور اللہ تبارک و تعالیٰ تہِ فرماوان یہِ پننہِ مُقدس کِتابہِ اندر، "وما هم بمؤمنين"، یِم چھِنہٕ مومن کینٛہہ۔ مومن کیازِ چھِنہٕ؟ تِکیازِ یِمو کٔر اقتدا، لیکن محبت چھِنہٕ کران۔ تو پتہ چلا، اگر تقواہس منٛز کمی آسہِ، اگر پرہیزگٲری منٛز کمی آسہِ، اگر اعمالن منٛز کمی آسہِ، اگر نیکوکٲری منٛز کمی آسہِ، لیکن محبتس منٛز گژھِ نہٕ کمی آسٕنۍ۔ ییٚمِس شخصس محبتس منٛز کمی ٲس، جس کے دل میں آقا کریم صلی اللہ علیہ وسلم کی محبت نہ بسی ہو، تو پھر وہ حاجی ہو، قاضی ہو، کوئی بڑا عالم ہو، کوئی بھی پرہیزگار، تقوی گزار ہو، لیکن سُہ چھُنہٕ حٲج صٲب تیٚلہِ، سُہ چھُنہٕ مومِنٕے تہٕ حٲج صٲب کَتہِ گوٚو پَتہٕ پٲدٕ؟ حٲج صٲب بَننَس، قٲضۍ صٲب بَننَس، لیکن زبٲنۍ سۭتۍ ییٚلہِ تٔمۍ سٕنٛدِس ظٲہِرَس، بٲطِنَس کُن دِمو نظر، تٔمِس دِلَس منٛز آسہِ نہٕ ایٖمان۔ تو گۄڈٕنٮ۪تھ چھُ دِلَس اندر ایٖمان بَساوُن۔ اور ایٖمان چھُ کیٛاہ؟ ایٖمان چھُ یِہوٚے کہِ نبی کریم صلی اللہ علیہ وسلم سٕنٛز محبت کَرُن، تِہٕنٛز اتباع کَرٕنۍ، فرما بردٲری کَرٕنۍ۔ ییٚلہِ تِہٕنٛز فرما بردٲری کَرو، تِہٕنٛز اتباع کَرو، تِمن سۭتۍ محبت کَرو، تو یِہوٚے چھُ ایٖمانٕچ نِشٲنی۔ اگر یِم چیٖز سانٮ۪ن دِلن منٛز ٲسۍ نہٕ کینٛہہ، تو تیٚلہِ چھِنہٕ أسۍ مومِن کِہیٖنۍ۔ اور فرماوان حضرت اللہ جل شانہ فرماوان حضرت آدم علیہ السلامس، کیٛاہ چھِ فرماوان؟ "لولا محمد ما خلقتک، لولا محمد ما خلقتک۔" فرماوان اللہ تبارک و تعالیٰ آدم علیہ السلامس کہ اے آدم، اگر محمد صلی اللہ علیہ وسلم یتھ کائناتس آیے نہٕ کینٛہہ، اگر میں نے اپنے محبوب صلی اللہ علیہ وسلم کو پیدا نہ فرمایا ہوتا، تو تیٚلہِ آسٮ۪کھ نہٕ مےٚ ژٕ تہِ پٲدٕ کوٚرمُت۔ اور یُتُے یوت نہٕ کینٛہہ، اللہ تبارک و تعالیٰ ہن یُس یہِ دُنیا بنوو، یہِ دُنیا بنووُن پننِس حبیب سٕنٛدِ خٲطرٕ۔ دُنیاہس اندر یِم چیٖز آیہِ بناونہٕ، یہِ کائنات آیہِ سجاونہٕ، اللہ تعالیٰ ہن بنوو یہِ، سجوو یہِ سورُے کٔمۍ سٕنٛدِ خٲطرٕ؟ نبی کریم صلی اللہ علیہ وسلم۔ تو ییٚلہِ وٕچھان چھِ، اللہ تعالیٰ سُنٛد مُدعا مقصد چھُ یہِ کہِ یُس زن میون حبیب صلی اللہ علیہ وسلم، یہِ گوٚژھ مےٚ رٲضۍ گژھُن۔ کُس وَنان؟ اللہ تعالیٰ یژھان کہِ مےٚ گوٚژھ حبیب رٲضۍ گژھُن۔ تو دۄن جہانن ہُنٛد خالق تہٕ مٲلِک، یُس ییٚمہِ کائناتُک بناون وول چھُ، کریٹر چھُ، جب اس کا یہ مقصد ہے، ییٚلہِ تٔمۍ سُنٛد یژھُن چھُ یہِ کہِ مےٚ گوٚژھ پنُن حبیب رٲضی گژھُن، تہٕ تاوحال چھِنہٕ أسۍ کُنہِ مُجراسٕے۔ اَسہِ تہِ پَزِ کوٗشِش کَرٕنۍ کہِ اَسہِ گوٚژھ کائناتُک نبی صلی اللہ علیہ وسلم رٲضۍ گژھُن۔ اور یُس بنٛدٕ اَتھ کوٗشِش منٛز روزان چھُ کہِ مےٚ گوٚژھ نہٕ نبی کریم صلی اللہ علیہ وسلم ناراض گژھُن، تو تٔمۍ سٕنٛز کٲم چھِ آسان یِژٕے، سُہ چھُنہٕ تیٚلہِ نٮ۪ماز ترٛاوان، سُہ چھُنہٕ تیٚلہِ بد اخلٲقی کران، سُہ چھُنہٕ تیٚلہِ مُسلمان بٲیِس تکلیٖف دِوان، سُہ چھُنہٕ لڑایہِ جھگڑٕ کران، سُہ چھُنہٕ اَپُز وَنان، سُہ چھُنہٕ دھوکہٕ بٲزی کران، سُہ چھُنہٕ غیبت کران، سُہ چھُنہٕ کانٛہہ حرام کٲم کران۔ تو سُہ چھُ یہِ اَکٕے کٲم کران، سُہ چھُ بس یژھان یُتُے کہِ مےٚ گژھِ کائناتُک حبیب رٲضۍ روزُن اور کائناتُک بناون وول رٲضۍ روزُن۔ اور فرماوان اللہ تبارک و تعالیٰ ہن کیٛاہ فرمو آدمس؟ اے آدم، لولا محمد ما خلقتک، اگر نہٕ نبی کریم صلی اللہ علیہ وسلم یتھ کائناتس یی ہن، سُہ تہِ بناوہتھ نہٕ بہٕ کِہیٖنۍ۔ تو اوے فرماوان اعلیٰ حضرت امام احمد رضا خان فاضل بریلوی رحمۃ اللہ تعالیٰ علیہ، زمین و زمان تمہارے لیے، مکین و مکان تمہارے لیے، چنین و چناں تمہارے لیے، بنے دو جہاں تمہارے لیے۔ فرماوان یہِ زٔمیٖن، زمان، مکیٖن تہٕ مکان، ہر کانٛہہ چیٖز یُس بنیو، یہِ بنیو کٔمۍ سٕنٛدِ خٲطرٕ؟ نبی کریم صلی اللہ علیہ وسلم خٲطرٕ۔ اور فرماوان، اللہ تعالیٰ چھُ اَسہِ حُکُم دِوان۔ کیٛاہ چھُ حُکُم دِوان؟ قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ کہِ اے ٹاٹھۍ نبی کریم صلی اللہ علیہ وسلم، ژٕ فرماو یِمن لوٗکن، اگر تُہۍ اللہ تعالیٰ سۭتۍ محبت چھِو کران، اگر تُہُنٛد یہِ دعویٰ چھُ، لیکن گۄڈٕ کٔرِو میٲنۍ اتباع۔ گوٚو گۄڈٕ چھُ کرُن کٕمن سۭتۍ محبت؟ نبی کریم صلی اللہ علیہ وسلم سۭتۍ۔ مگر فرماوان، کانٛہہ یی نہٕ یہِ شک نی کہِ اَسہِ چھُنہٕ تیٚلہِ مٲلِس ماجہِ سۭتۍ محبت کرُن کینٛہہ، اَسہِ چھُنہٕ تیٚلہِ اُستادن سۭتۍ محبت کرُن کینٛہہ، اَسہِ چھُنہٕ بُزرگن سۭتۍ محبت کرُن کینٛہہ، اَسہِ چھُنہٕ پننٮ۪ن رشتہٕ دارن سۭتۍ محبت کرُن کینٛہہ۔ اَتہِ چھُنہٕ مقصد تہِ کینٛہہ۔ لیکن ساروی کھۄتہٕ گۄڈٕ چھُ محبت کرُن کَس سۭتۍ؟ نبی کریم صلی اللہ علیہ وسلم سۭتۍ۔ ییٚلہِ أسۍ تِمن سۭتۍ محبت کرو، شاباش، کٔمِس سۭتۍ محبت کرو؟ نبی کریم صلی اللہ علیہ وسلم سۭتۍ محبت کرو، تو پھر دیکھنا، اسی آقا کریم صلی اللہ علیہ وسلم کا فرمان ہے کہ مٲلِس ماجہِ سۭتۍ ٲسۍزیو نہٕ بدسلوٗکی کران۔ نبی کریم صلی اللہ علیہ وسلمو چھِ اَسہِ سٲرٕے وَتھ تھٲومٕژ ہیٚچھنٲیِتھ کہِ رشتہٕ دارن کِتھ پٲٹھۍ چھُ پیش یُن، ہمسایس کِتھ پٲٹھۍ چھُ پیش یُن، مٲلِس ماجہِ سۭتۍ کِتھ پٲٹھۍ چھُ پیش یُن، اولادس سۭتۍ کِتھ پٲٹھۍ چھُ پیش یُن، پننٮ۪ن خاندارٮ۪ن سۭتۍ کِتھ پٲٹھۍ چھُ پیش یُن۔ تمام چیٖز چھِکھ تھٲومٕتۍ ہیٚچھنٲیِتھ۔ گوٚو، گۄڈٕ چھِ أسۍ نبی کریم صلی اللہ علیہ وسلم سۭتۍ محبت۔ ییٚلہِ أسۍ تِمن سۭتۍ محبت کرو، ییٚلہِ أسۍ تِہُنٛد فرمان پرو، تِہنٛدِس فرمانس پٮ۪ٹھ عمل کرو، تو تتہِ یی پتہٕ لٲزم یہِ، ییٚلہِ أسۍ فرمان پرو تہٕ أسۍ پرو ہمساین ہٕنٛدۍ حقوٗق، أسۍ پرو والدینن ہٕنٛدۍ حقوٗق، کہِ نبی کریم صلی اللہ علیہ وسلمو کمہِ آیہِ کوٚر والدینن سۭتۍ حسن سلوٗک، تِمو کمہِ آیہِ کوٚر پننٮ۪ن اولادن سۭتۍ حسن سلوٗک، تِمو کمہِ آیہِ کوٚر ہمساین سۭتۍ حسن سلوٗک۔ گوٚو، گۄڈٕ چھُ اَسہِ کیٛاہ کرُن؟ محبت رسول پننِس دِلس اندر بساوُن۔ ییٚلہِ أسۍ دِلس اندر محبت رسول بساوو، امہِ پتہٕ یی لٲزم یہِ کتھ کہِ اَسہِ کمہِ آیہِ چھُ ہمسایس سۭتۍ سلوٗک کرُن، اَسہِ کمہِ آیہِ چھُ والدین سۭتۍ سلوٗک کرُن۔ تو یِم کتھٕ یِن تمہِ ساتہٕ پانے لٲزم۔ اور شٲعر فرماوان، محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ فرماوان، فرماوان زِ نبی کریم صلی اللہ علیہ وسلم محبت چھُ، یہِ چھُ دیٖنُک اکھ شرط۔ أکِس مُسلمان سٕنٛدِ خٲطرٕ چھُ شرط یہِ، مُسلمان بننہٕ خٲطرٕ چھُ یہِ شرط کہِ یوٚتام نہٕ أہنٛدِس دِلس منٛز نبی کریم صلی اللہ علیہ وسلم ہُنٛد محبت آسہِ کینٛہہ، توٚتام ہیٚکہِ نہٕ یہِ مومِن ٲسِتھ۔ اور ییٚلہِ یہِ نبی کریم صلی اللہ علیہ وسلم محبت دِلس اندر بسایہِ اور اَمہِ پتہٕ چھُ یہِ مومِن بنان، اَمہِ پتہٕ چھُ اللہ تعالیٰ أمِس پنُن ٹوٹھ بناوان، پنُن محبوب بناوان، اور پتہٕ یہِ بندٕ یہِ یژھان چھُ، سُہ چھُ اللہ تعالیٰ عطا کران۔ اور علامہ اقبال فرماوان، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم تیرے ہیں۔ ییٚلہِ یہِ محبت کرِ، پتہٕ کرِ أمِس اللہ تعالیٰ سورُے عطا۔ یہِ پتہٕ چھُ دیٖن تہِ أمۍ سُنٛدُے تہٕ دُنیا تہِ أمۍ سُنٛدُے۔ اور دُنیہٕکۍ یِم تہِ چیٖز، پتہٕ یہِ کیٛاہ یہِ ژھانٛڈِ، اور اللہ تعالیٰ کرِ أمِس عطا۔ اور چوٗنٛکہِ موضوع اوس اللہ تبارک و تعالیٰ فرمان پننِس محبوبس، "قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔" ٹاٹھۍ نبی کریم صلی اللہ علیہ وسلم، ژٕ فرماو یِمن لوٗکن، دپُکھ، اگر ژٕ یہِ کران چھُکھ اقرار، اگر ژٕ مانان چھُکھ کہِ بہٕ چھُس اللہ تعالیٰ ہَس محبت کران، توٚتام چھُے نہٕ دعویٰ مُکمل، توٚتام چھُکھ نہٕ پننِس دعواہَس پٮ۪ٹھ مُکمل ژٕ کینٛہہ، یوٚتام نہٕ چٲنِس دِلس منٛز نبی کریم صلی اللہ علیہ وسلم محبت آسہِ، یوٚتام نہٕ ژٕ اتباع کرکھ۔ تو اَسہِ تہِ چھِ ضروٗرت نبی کریم صلی اللہ علیہ وسلم اتباع کرٕنۍ۔ ییٚلہِ أسۍ نبی کریم صلی اللہ علیہ وسلم اتباع کرو، ادٕ واتو أسۍ کَس نِش؟ رب العالمینس نِش۔ اور پتہٕ چھُنہٕ کٲنٛسہِ